اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم پیارے بچو، یہِ چھُ سیکنڈ پرائمری ہُنٛد انگلش ٹیکسٹ بُک۔ مےٚ چھِ اُمید زِ سیکنڈ پرائمری ہٕنٛدۍ بچہٕ کَرن پنٕنۍ انگلش ٹیکسٹ بُک۔ اَمہِ منٛز ٲسۍ أسۍ پران چیپٹر نمبر 10، یَتھ ناو اوس The Fox and the Chick۔ سُہ مۄکلو اَسہِ پٔرِتھ۔ آز چھِ اَمِچ ایگزرسائز، آز چھِ اَسہِ پیج نمبر 96۔ مےٚ چھُ اُمید زِ پرٛٮ۪تھ کانٛہہ بچہٕ کَڑِ پننہِ کِتابہِ ہُنٛد پیج نمبر 96۔ یَتھ پٮ۪ٹھ چھِ کینٛہہ کوسچن، یہِ کہِ مےٚ چھِ تھٲومٕتۍ تُہٕنٛدِ باپتھ یہِ کٔرِتھ۔ مےٚ چھُ اُمید زِ تُہۍ تہِ کھوٗلِو یِتھَے کٔنۍ پننہِ نوٹ بُک پٮ۪ٹھ یِتھَے کٔنۍ۔ بہٕ پَرٕ تہِ یہِ۔ دَپان، let's write, let's write. Choose the right words to complete the sentences. دَپان، تُہۍ کٔرِو سا چوٗز رایٹ وٲڈ، یعنی اَتھ پرٛٮ۪تھ کُنہِ سینٹینسَس چھِ بٕتھِ زٕ وٲڈ دِتھ، دۄیو منٛز چھِ اَسہِ وٕچھُن صحیح وٲڈ کُس ہیوٗ چھُ، سُہ یُس یَتھ بلینک سپیس منٛز لَگہِ، یُس یَتھ خٲلی جایہِ منٛز لَگہِ۔ ییٚتہِ ٲس خٲلی جاے، dash dash narrated the story، یعنی یُس یہِ بیان کٔر یہِ سٹوری، یہِ کُس ٲس وَنان؟ تَس اوسا ناو، سُہ اوسا گرینڈ فادر کِنہٕ گرینڈ مدر؟ ییٚلہِ اَسہِ یہِ سٹوری پٔر، یہِ ٲس وَنان گرینڈ مدر۔ تیٚلہِ آو یَتَتھ، یعنی یِم ٲسۍ زٕ وٲڈ، دۄیو وٲڈو منٛز چھُ گرینڈ مدر صحیح وٲڈ سُہ، یُس یَتھ خٲلی جایہِ منٛز لَگہِ۔ تیٚلہِ گوٚو یہِ grandmother narrated the story، یعنی یُس یہِ دٔلیٖل ٲس، یہِ کُس ٲس وَنان؟ Grand mother. یِتھَے کٔنۍ چھُ پَتہٕ بیٛاکھ، dash dash went to the village to find some food, the dog, the pencil. دَپان، تُہۍ ؤنِو سا، یِژ پٲرۍ تۄہہِ یہِ سبق پوٚر، تَتہِ کیٛاہ پوٚر اَسہِ؟ کُس ہیوٗ گٔیاو گامَس منٛز غذا ژھانٛڈنہٕ باپَتھ؟ سُہ اوسا ہوٗن کِنہٕ سُہ اوس ڈاگ؟ سُہ اوسا ڈاگ کِنہٕ سُہ اوس فوکس؟ سُہ اوسا ڈاگ کِنہٕ سُہ اوس فوکس؟ ییٚلہِ اَسہِ سبق پوٚر، فوکس اوس درٛامُت کیٛاہ؟ غذا ژھانٛڈنہِ۔ تیٚلہِ گوٚو the fox went to the village to find some food۔ یعنی یہِ the focus آو یَتھ خٲلی جایہِ منٛز، the fox went to the village to find some food۔ یِتھَے کٔنۍ چھُ پَتہٕ dash dash was shivering beneath a tree۔ ؤنِو سا، کُلِس تَل کُس اوس تۭرِ سۭتۍ کانٛپنیومُت؟ تۭرِ سۭتۍ کانٛپنیومُت۔ The rabbit اوسا کِنہٕ the چِک؟ The چِک اوس۔ The chick was shivering beneath a tree۔ یِتھَے کٔنۍ گوٚو، the fox saved the chick from the dash dash heat or cold۔ دَپان، یُس فوکس اوس، تٔمۍ بچوو یہِ چِک کَمہِ نِش؟ گرمی نِش بچوو نا کِنہٕ سردی نِش؟ سردی نِش بچوو۔ سردی کیٛاہ چھِ أسۍ وَنان؟ کولڈ، COLD، cold. یہِ کولڈ آو یَتھ جمع۔ یہِ گوٚو the fox saved the chick from the cold۔ پَتہٕ چھُ بیٛاکھ پوٗنٛژِم part, the fox thought of chasing the rabbit sparrow۔ دَپان، یُس فوکس اوس، تٔمِس کیٛاہ آو خیالَس منٛز، بہٕ کیٛاہ رَٹَن، بہٕ رَٹنا ریبِٹ کِنہٕ بہٕ رَٹَن سپیرو؟ ییٚلہِ اَسہِ سبق پوٚر، تَتہِ اوس لیکھِتھ rabbit. The fox thought of chasing the rabbit آو یَتھ خٲلی یِوان، rabbit. The fox thought of chasing the rabbit۔ یعنی فوکس یُس ہسا اوس، تٔمِس ہسا آو خیال کہِ بہٕ رَٹہٕ ہن یہِ ریبِٹ۔ اَمہِ پَتہٕ چھُ یِتھَے کٔنۍ یِمن پیج نمبر 96 پٮ۪ٹھ چھُ بیٛاکھ سوال، here are some past forms of verbs that end with ED۔ دَپان، ییٚتہِ ہسا چھِ کینٛہہ پاسٹ فارمز آف وٲرب یِم اینڈ چھِ گژھان، یعنی ختم چھِ گژھان ED سۭتۍ۔ سپوز کرو پرومایزٕڈ، پرومایزٕڈ، یعنی ED لوٚگ یَتھ وٲڈَس پٔتۍ کِنۍ، پرومایزٕڈ۔ أتی گوٚو یہِ پاسٹ وٲربَس منٛز تبدیٖل۔ یِتھَے کٔنۍ فِنِشٕڈ، لیٖوٕڈ، واٹٲرڈ، یعنی یِم کامہِ اَسہِ پَتھ کُن کَرِمَژٕ آسَن، تِمَن چھُ لَگان ED پٔتۍ کِنۍ۔ یِتھَے کٔنۍ چھِ وَنان پَتہٕ، find some more past forms from the story that end with ED and write them below۔ دَپان، یِتھَے کٔنۍ ژھٲنٛڈِو سا بیٚیہِ تہِ کینٛہہ past forms of the story، یعنی یِم سٹوری منٛز ژھٲنٛڈِو سا تُہۍ یِتھَے کٔنۍ کینٛہہ وٲڈ یِم پاسٹ فارمٕکۍ آسَن۔ پَتہٕ کٔرِو سا کٲم، یِم تِم ED یَس پٮ۪ٹھ بیٚیہِ ختم آسَن گژھان، پَتہٕ لیکھِو سا یِم جایہِ بۄنہٕ کِنۍ، پَتہٕ لیکھِو سا یِم جایہِ بۄنہٕ کِنۍ۔ ییٚلہِ مےٚ ژٲرۍ یُس یہِ سٹوری اَسہِ پٔر، تَتہِ اوس وٲڈ narrated، watered، wanted، passed، decided، closed، asked، smiled، dried، looked، waved، saved، moved، concluded۔ تہٕ یِم ٲسۍ تِم وٲڈ یِم پاسٹ فارمز آف وٲربس ٲسۍ، اینڈ ٲسۍ گژھان ED سۭتۍ، اینڈ ٲسۍ گژھان ED سۭتۍ۔ مےٚ چھُ اُمید زِ تُہۍ تہِ کھٲلِو یِم یِتھَے کٔنۍ پننہِ نوٹ بُک پٮ۪ٹھ، پَتہٕ دِیِو یِمَن ٹرٛاے تہِ۔ اَمہِ پَتہٕ چھُ یِمَن کوسچن گژھان، یَتھ پیج نمبر 98 چھُ ییٚتہِ، دَپان، answer these questions، یِمَن سوالَن دِیِو سا جواب۔ Answer these questions. Who went to the village to find food? دَپان، گام کُس گٔیاو غذا ژھانٛڈنہٕ باپَتھ؟ گام کُس گٔیاو غذا ژھانٛڈنہٕ باپَتھ؟ ییٚلہِ اَسہِ سبق پوٚر، اَتھ گوٚو جواب، the fox went to the village to find food۔ یعنی یُس فوکس اوس، لومڑی اوس، سُہ ہسا گٔیاو گامَس منٛز کیٛاہ ژھانٛڈنہٕ باپَتھ؟ غذا ژھانٛڈنہٕ باپَتھ۔ تیٚلہِ کیٛاہ آو جواب؟ The fox went to the village to find food. پَتہٕ چھُ بیٛاکھ سوال، Who was shivering under the tree? Who was shivering under the tree? کُلِس تَل کُس اوس تۭرِ سۭتۍ کانٛپان؟ یعنی تۭرِ نَٹھ کَس ٲس ژامٕژ کُلِس تَل؟ سُہ گوٚو تیٚلہِ the chick was shivering under the tree، یعنی یُس سُہ چِک اوس، چوٗزا اوس، سُہ ہسا اوس تۭرِ سۭتۍ کانٛپان، یعنی نَٹان، نَٹھ ٲسٕن تَس تۭرِ سۭتۍ کٔرمٕژ کَتہِ؟ کُلِس تَل۔ تیٚلہِ کیٛاہ گوٚو اَتھ جواب؟ The chick was shivering under the tree. پَتہٕ چھُ بیٛاکھ question, Where did the fox keep the chick? یعنی یُس یہِ فوکس اوس، تٔمۍ کَتہِ تھوٚو پوٗت؟ تٔمۍ کَتہِ تھوٚو پوٗت؟ اَتھ گوٚو جواب، the fox keep the chick in a warm and dry place. کیٛاہ گوٚو جواب؟ The fox keep the chick in a warm and dry place. یُس ہسا فوکس اوس، تٔمۍ ہسا تھوٚو پوٗت کَتہِ؟ گرم تہٕ بیٚیہِ خۄشک جایہِ۔ اَمہِ پَتہٕ چھِ 99س پٮ۪ٹھ بیٛاکھ کوسچن اَسہِ گژھان۔ دَپان، Name the pictures given below, what sounds do they produce? Try them out. دَپان، name the pictures given below, name the pictures given below. یِمن شکلن بۄنہٕ کِنۍ لیکھِو سا یِہُنٛد ناو۔ Name the pictures given below, what sounds they produce? یِم کُس آواز چھِ کڑان؟ یِم کُس آواز؟ Name the pictures given below, what sounds do they produce? یِم کُس آواز چھِ کڑان؟ سپوز کرو، یہِ چھُ ہارُس، HORSE، ہارُس۔ ہارُس کیٛاہ آواز چھِ کران؟ NEIH، نی۔ کیٛاہ چھِ کران؟ نی۔ ہارُس کیٛاہ چھِ کران؟ نی۔ تہٕ یِتھَے کٔنۍ چھُ ٹایگر، TIGER، tiger کُس آواز چھِ کران؟ روٗر۔ کیٛاہ چھِ کران؟ روٗر۔ یِتھَے کٔنۍ چھِ COW، کَو، COW، کَو۔ کَو کیٛاہ چھِ کران؟ موٗ۔ کَو کیٛاہ چھِ کران؟ موٗ۔ بیٛاکھ کیٛاہ سا گوٚو پَتہٕ ریبِٹ، RABBIT، rabbit. Rabbit کیٛاہ چھِ کران؟ سکوٗک۔ کیٛاہ چھِ کران؟ سکوٗک۔ تہٕ یِم ٲسۍ کینٛہہ کوسچن، یِم اَسہِ چیپٹر نمبر 10ٕکۍ ٲسۍ کرٕنۍ، یِم مےٚ وٕنکیٚنَس تۄہہِ برٛونٛہہ کِنۍ کٔر۔ مےٚ چھُ اُمید زِ تُہۍ کھٲلِو یِتھَے کٔنۍ پننہِ نوٹ بُک پٮ۪ٹھ، بیٚیہِ دِیِو پانہٕ تہِ ٹرٛاے۔ اِنشاءاللہ صُبحَس کرو بیٚیہِ کیٛاہ آسہِ یِم برٛونٛہہ کُن اَتھ، کرو صُبحَس۔ تیٖتِس کالَس دِیِو اِجازت، خدا حافظ۔